Дрябва, кумче. А, ну, But you can't get a lot of money. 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 You can't get a lot چونکہ سپورٹ سے وہاں اس نور کرنے یہ چھوٹا تمہ معاملات گسا یہ حکومت یہ پتہ وہاں ہینڈل کرنے بجا مجھے اچھا یہ چھ یم ٹول چھ یت کوچ سا اچھا یہ یم ٹول چھ میونسپلٹی سینکشن کرن ام کت کوچ اس خاطر یت خاطر یت کی یور بے کس کوچ پینڈنگ سلام علیکم صاحب اچھا یہ کوچ اچھا مے ونتس تھی گئے وز امن نش اسد تو تو مان لڑا ام گورا ورا کین اچھا اچھا مجھے مانی می بیچ دریو مسل دریو بس گندگی چا کیا مسل چھو تو یت مسل چھ حکومت چھ ونا ڈیولپمنٹ ڈیولپمنٹ تو خاص جمہوریت اس وقت ہر کس علاقہ ہر کس شہر چونکہ یم نار بن ڈیولپمنٹ نار بن سیاسی پارٹی پنہ خاطر اخ موثر ہتھیار یم سی عام لکن اتصال کر اچھا یہ ہیریٹیج مارکیٹ سوپور چھوٹا بازار یہ کم سے کم ہت وری برہ یس ڈیولپمنٹ تھی وچو پان کہ یس کن قسم کھانا ڈیولپمنٹ گئی واریاہ پھر حکام کہ اتنی دیتو جناب یہ اخ سہ لڈیز مارکیٹ ہت وور مارکیٹ یہ کہ فیسلٹی اچھ ٹیکس پیئر اچھ جنیر شان ٹیکس کر ادا ہر کھانا چیز دان سوپور آو اگنور کر ہر کن معاملے وہ اگر حکومت وقت سے ونان ہے ڈیولپمنٹ ڈیولپمنٹ کس ناوس پہ کیا کرن تم یرگمار اچھا اگر جناب شاہ یہ زر کوچ کر اچھ جناب شاہ یپر کوچ یہ سبزی منڈی یور جناب شان چھوٹا بازار یور جناب شاہ مین مارکیٹ یعنی کہ یہ سینٹرس مس مارکیٹ یت اچھا ضرورت ڈیولپمنٹ تھی کرو تمہن ست کت میونسپلٹی پتم تر ٹور وری گھا حکام نش پگہ گل گھن گھ مگر جناب شاہ تھی ہو کس کس کتیا کوچ کتن کوچن سینکشن گھمت تھی ہو ریکارڈ یت لائن من ٹھیک پینڈنگ بیس کس کوچ یہ کوچ یہ کم سے کم ہاتھ ویری گمت کھانا چیز کرنا اچھا یت کوچس بیا کوچ یہ کوچ یہ گھان سیدھے سبزی منڈی اتھ جناب اتھ لگان صاف صفی انتظام یپ انتظام تہ کتا ٹائم گو یہ یت مارکیٹس پانچ ترہن ورین کرس تھی یت گو خاص لکٹ کمزور ٹائل اصل ٹائل یہ گو ات درائے زی وری تھی کرو کنسرن ڈپارٹمنٹ سی کرو کت تم نئی چیئرمین اس پان آمت یور چلنے مسل نال پلس پلس ہاؤس پکس کیا پتہ وا ترا یہ پہ اتنا پہ